क्लास 3rd प्राइमरी। प्यारे बच्चों, अस्सलाम वालेकुम। सब्जेक्ट छे उर्दू। टॉपिक पढ़ो बच्चों इस आज अत मज राखी का त्यौहार। क्या पढ़ो इस राखी का त्यौहार। गोडनथ छे हेर कन मुश्किल अल्फाज पढ़ो इस। तुम थो नजर क्या पेज नंबर ये तुम कड़ो पन किताब पेज नंबर कड़ो अत सफ़ा नंबर 38। क्या सफ़ा नंबर शाबाश 38 पेज नंबर 38 कड़ो तुम किताब अत कड़ो ये पेज नंबर तो अत पे सोन अजो टॉपिक। तुम थो नजर मुश्किल अल्फाज क्या हेर कन। गोडनथ बंधन। क्या ये बंधन। बंधन क्या गो शाबाश बंधन गो रिश्ता। क्या गो बंधन रिश्ता। इथे पे योर कन ब्याक पड़ोसी। क्या पड़ोसी। पड़ोसी गो वना हमसाया। पड़ोसी क्या गो हमसाया। अहद। अहद गो वादा। इथे पे ब्याक रंग बिरंगी। क्या रंग बिरंगी। रंग बिरंगी गो कही रंगों की। कही रंगों की। ब्याक बीड़। बीड़ क्या गो झुंड। झुंड ये गन्यर आसन कुन जाए ये इकट्ठे वारिया आसन तथ वनो बीड़ आसन। इथे पे क्या ये टॉपिक सोन राखी का त्यौहार। ये राखी का त्यौहार। राखी कत वनान तुम वुचो ये कूर युस निमिस ये नर गंडन राखी अथ वनान। ये गई राखी ये लागन निमिस नर गंडन ये राजा हिश पन हिू गंडन अत वनान राखी। त्यौहार क्या गो त्यौहार बोड़ दह इत ईद बोड़ दह इथे पे इमन ये त्यौहार ये राखी हूँ त्यौहार। अम दह क्या करान अम दह ये बिन अमिस बईस गंडन अत हथिस ये राखी तो अथ वनान पत यह आज सोन राखी का त्यौहार। यस ये त्यौहार ये राखी गंडन सह इमन इमन हंदन बोय तस बनावान बोय सह कस गंडन ये राखी तो यह वन यह मे बोय दपान अम दह क्या करान तुम थो नजर ये गंडन राखी तुम वुचो यह बिन यह योर कन बोय। यह गो राखी का त्यौहार। यह अजुक टॉपिक ये पढ़ो तुम थो नजर असल पे बच्चों। आज राखी का त्यौहार है। दपान बच्चों दपान आज हसा राखी हुंद त्यौहार। आज हसा ये बोड़ दह त्यौहार गो बोड़ दह ये वन कशर पे। दपान ये त्यौहार भाई बहनों का त्यौहार है। दपान इस त्यौहार ये बोड़ दह यह बिनन तो बायन हुंद त्यौहार। आज के दिन बहनें दुकानों से खूबसूरत चमकदार और रंग बिरंगी राखियां खरीद कर भाइयों की कलाइयों पर बांधती हैं। दपान अजकि दह बिन दुकानन पे गसान तो तत खूबसूरत गो असल वारिया असल जान चमकदार यम चमक और रंग बिरंगी वारियान रंगन हंद राखियां खरीद कर भाइयों की कलाइयों पर बांधती हैं। कलाइयों कत वनान कलाई ये गो ये हुज यथ कशर पे वनान हुज। दपान ये बिन हसा दुकानन पे गसान अत हसा खूबसूरत चमकदार वारियान रंगन हंद राखी आनान तो गंडन बयस कलाई पे। कलाई क्या गो वो तुम तोर फिक्री कलाई वनान कशर पे हजस इस नर वनान अत पे इमन गंडा अत नर इमन लागान। दपान देखो आज बाजार में कैसी रौनक है। दपान तुम वुचो आज किस रौनक बाजरस मज किस चहल पहल बाजरस मज। बच्चे जवान बूढ़े सब मिठाई खरीद रहे हैं। दपान सारी बच्चे जवान बुढ़ सारी हसा दुकानों पे मिठाई हेवान। मोहन मोहन ने मिठाई और फलों की एक टोकरी खरीदी। मोहन अमिस बच्चस नाव अमिस लड़कस नाव। दपान इम हसा हेज फलन हज टोकरी तो बे मिठाई टोकरी। फलों की फल कत वनान फल वनान मेवस दान दछ सारी मेव इमन वनान फल। क्या वनान फल। दपान फलों की एक टोकरी खरीदी। इम हसा हेज मेव टोकर तो टोकरी पर रंगीन कागज चढ़ाया। दपान अत टोकरी पे हसा गंड अम रंगीन रंगदार कागज और करन ये टोकरी पैक और अपनी बहन उषा के घर पहुंचा। दपान गो हसा पे बी हुंद तस क्या बिन नाव उषा। क्या नाव बिन
اوشا پانَس کیٛاہ چھِ أمِس ناو موہن دَپان ییٚلہِ ہسا أمۍ یہِ مٮ۪وٕ ٹوکر تہٕ یہِ مِٹھائی ٹوکر ہٮ۪تھ گوٚو یہِ پنٛنہِ بیٚنہِ ہُنٛد گرٕ اوشا بائی کے آنے سے بہت خۄش ہوئی دَپان ییٚلہِ ہسا أمۍ اوشن یہِ بوے وٕچھ ییٚلہِ یہِ اور آو أمۍ سُنٛد گرٕ تہٕ یہِ ہسا گٔے واریاہ خۄش موہن نے اسے مٹھائی اور پھلوں کی ٹوکری دی دَپان موہن ٲس یُس یہِ ٹوکری پھلن ہٕنٛز تہٕ بیٚیہِ مِٹھایی ہٕنٛز ٹوکری نی تہٕ دِژٕن أمِس بیٚنہِ اوشا ایک تھالی میں راکھی اور تِلک کا سامان رکھ کر لے آئی دَپان یِمو اوشن ٲس تھوٚومُت أکِس تھالس منٛز کیٛاہ اوسُن تھال چھِ اکھ یِتھ کٔنۍ پلیٹ آسان چھِ یِتھے پٲٹھۍ چھِ تھال سُہ تہِ چھِ آسان یِتھے پٲٹھۍ دَپان أمۍ ہسا ٲس اَتھ تھالس منٛز تھوٚومُت تِلک راکھی ووٚنمو مےٚ تۄہہِ راکھی کَتھ چھِ وَنان بیٚیہِ ٲسن تھوٚمُت تِلک وَنان چھِ ٹیُک یُس آسان چھِ یُس ہِنٛد کران چھِ یَتھ ڈٮ۪کَس پٮ۪ٹھ چھِ آسان منٛز باگٕکۍ نِمن تَتھ چھِ وَنان تِلک کیٛاہ چھِس وَنان تِلک دَپان تِلک کا سامان رکھ کر لے آیی یِمو اوس یہِ سامان تھوٚومُت تِلک اوسُن تھوٚومُت راکھی ٲسٕن تھوٚومُت اَتھ تھالَس منٛز تہٕ آیہِ أمِس بٲیِس نِش उसने بائی کی کلائی پر راکھی باندھی أمۍ ہسا گٔنٛڈ أمِس بٲیِس پتہٕ راکھی کَتھ گٔنٛڈنَس کلائی پر کلائی تہِ ووٚنمو مےٚ تۄہہِ کلائی کَتھ چھِ وَنان نَرِ ہیٚژٕس پھر اس کے ماتے وَنان چھِ ڈٮ۪کَس کَتھ چھِ وَنان ماتے کیٛاہ گوٚو ڈٮ۪ک پر تِلک لگایا لوگنَس یہِ تِلک ٹیُک کوٚرنَس ڈٮ۪کَس کوٚرنَس ٹیُک اور دعا کی کوٚرنَس دعا کہ میرا بائی جُگ جُگ جیے دَپان میٛٲنِس کوٚرُن بٲیِس دعا یِتھ کٔنۍ أسۍ چھِ وَنان گژھ ژےٚ دی مےٚ زیٖٹھ عمر اللہ تعالیٰ تہٕ یِتھَے پٲٹھۍ کوٚر أمۍ تہِ دعا بٲیِس تہٕ ووٚننَس ژےٚ دی مےٚ یہِ ژٕ روز واریاہَس ٹایمَس زِندٕ خۄدا دی مےٚ زیٖٹھ عمر تہٕ یہِ چھِ أسۍ وَنان خۄدا دی مےٚ زیٖٹھ عمر یِتھَے پٲٹھۍ وَنان چھِ یہِ یِم ژےٚ دی مےٚ زیٖٹھ عمر تہٕ روز واریاہَس ٹایمَس زِندٕ اس کے بعد اوشا نے موہن کو اپنے ہاتھ سے مٹھائی کھلائی تہٕ پَتہٕ ہسا آپرٲے أمۍ اوشن پنٛنِس بٲیِس پنٛنہِ اَتھٕ سۭتۍ مِٹھٲے تُہۍ پھِرِو پیج نمبر 39 39 پیج نمبر شاباش مٹھائی کھلائی موہن نے تھالی میں رسم کے مطابق کچھ روپیے رکھ دیے اور اپنی بہن کو دعا دی اور ہمیشہ اس کی رکشا یعنی حفاظت کرنے کا وعدہ کیا دَپان أمۍ ہسا ٲس موہنن تھوٚومُت یُس یہِ تھال ہٮ۪تھ آیہِ یہِ بیٚنہِ أمِس تہٕ لٲجنَس یہِ راکھی بیٚیہِ لوگنَس یہِ تِلک أمۍ ہسا اوس أمۍ تُل أتھۍ تھالَس منٛز ہسا تُلۍ أمۍ بٲے پونٛسہٕ ترٛٲیِن أمِس رسمہٕ مطٲبق یِمن آسہِ پَنُن رِواج پَنُن رسم آسٮ۪کھ أمۍ تُلۍ أمۍ بٲے پونٛسہٕ تہٕ ترٛٲیِن اَتھ تھالَس منٛز تہٕ کوٚرناوَس دعا دوٚپنَس ژٕ روز ہمیشہ زِندٕ تہٕ بہٕ ہسا کَرے ژےٚ ہمیشہ حفاظت یہِ ہسا چھِ میون وعدٕ راکھی کے تہوار کے دن بہنیں بھائیوں کی کلائیوں پر راکھی باندھ کر ان کے لیے نیک خواہشات کا اظہار کرتی ہیں دَپان اَمہِ دۄہ ہسا چھِ راکھی ہِنٛدۍ تہوار دۄہ ہسا چھِ بیٚنہِ بٲے بیٚیہِ یِمہٕ بیٚنہِ گنٛڈان بٲے سٕنٛز اَتھ کلایی پٮ۪ٹھ راکھی تہٕ کران چھِ خوشی ہُنٛد اظہار کیٛاہ چھِ کران خواہشات کا اظہار کرتی ہیں ان کو خوشحالی اور لمبی عمر کی دعائیں دیتی ہیں أمِس خۄشحٲلی تہٕ لمبی عمر خٲطر زیٖٹھ عمرٕ خٲطر ہسا چھِ کران دعا جبکہ اس بائی بہنوں کی رکشا کرنے کا عہدہ کرتے ہیں دَپان سا یِم اکھ أکِس بدلہٕ ہسا چھِ یِم کران اکھ أکِس دعا اسی لیے اس تہوار کو رکشا بندھن بھی کہتے ہیں دَپان تَوے ہسا چھِ یَتھ بٔڑِس دۄہس آمُت وَننہٕ کہِ یہِ ہسا چھِ رکشا بندھن کیٛاہ چھِ رکشا بندھن چھِس اَتھ وَنان اَتھ تہوارَس کیٛاہ چھِ وَنان رکشا بندھن یہِ اوس سون أزیُک ٹاپِک یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ روٗدمُت یاد مےٚ باسان یہِ سوال نمبر 1 تہِ یہِ کَرو أسۍ پَتہٕ کَرو صُبحس اِنشاء اللہ أسۍ سوال جواب تُہۍ تھٲیِو نظر سوال نمبر 1 چھِ دَپان آوو معنی یاد کَرٕنۍ یِم چھِ آسان مگر یاد کَرٕنۍ یہِ چھِنہٕ آسان وٕنکٮ۪نٕے یوت پَرُن کہِ یہِ چھِ کاپی پٮ۪ٹھ لیکھُن پَتہٕ چھِ اَمیُک معنی یاد کَرُن اَصٕل پٲٹھۍ تُہۍ تھٲیِو نظر رسم کیٛاہ گوٚو رسم گوٚو رِواج چلن یِتھَے پٲٹھۍ چھِ جُگ جُگ جیے لمبی عمر ہو جُگ جُگ جیے کیٛاہ گوٚو لمبی عمر ہو بہت دِنوں تک جیے واریاہَن دۄہَن روز زِندٕ یِتھَے پٲٹھۍ چھِ رنگ برنگی کیٛاہ گوٚو کہیں رنگوں کی بندھن یِم چھِ مےٚ تہِ تۄہہِ پَرنٲیمٕتۍ رِشتہ تعلق رونق گٔے چمک چہل پہل کیٛاہ گٔے رونق چمک چہل پہل رکشا کیٛاہ گوٚو رکشا کیٛاہ گٔے حفاظت عوض کیٛاہ گوٚو بدلا تِلک کیٛاہ گوٚو
ٹھیٖک عٲدۍ ووٚن مےٚ یُس یہِ لاگان چھِ ٹیُک تہٕ یہِ اوس أزیُک سون ٹاپِک بِہِو خۄدایَس حوال خۄدا کٔرِنو پَنٕنۍ رٲچھ تہٕ رفاقت اللہ حافِظ